السلام علیکم dear students, welcome back to the YouTube channel Smart Study 786. أزکِس یتھ ویڈیو لیکچرس منٛز کرو أسۍ previous year paper BG sixth semester batch 2018 Kashmiri literature, علمی تہٕ غیر افسانوی نثر۔ یہِ پیپر کرو أسۍ أزکِس یتھ ویڈیو لیکچرس منٛز سالو۔ یتھ منٛز چھِ 90 مارکس ٹوٹل، مِنِمم مارکس چھِ یتھ منٛز 36، یعنی 90 منٛز چھُو تۄہہِ انٕنۍ 36 مارکس پاس گژھنہٕ خٲطرٕ۔ گۄڈٕ وٕچھو أسۍ پیپرُک سٹرکچر کِتھ کٔنۍ چھُ آسان۔ یہِ چھِ booklet series C، sixth semester، CBCSE، choice based credit system، یعنی MCQ type question paper چھُ یہِ آسان۔ ٹایم الاوڈ 1 آور 10 منٹس، یعنی ٹوٹل ٹایم چھُ تۄہہِ نِش 70 منٹس۔ تَتھ منٛز چھِ تۄہہِ 60 منٹس کوسچن سالو کرنہٕ خٲطرٕ، 10 منٹ چھُ تۄہہِ آسان OMR sheet fill کرنہٕ خٲطرٕ، کلیکشن آف OMR sheets. 60 questions چھِ، پرٛٮ۪تھ کوسچنس چھِ 1.25 مارکس۔ 1.25 انٹو 60، سُہ چھُ سَمان 90س برابر۔ یعنی یَتھ ٲسِو تُہۍ شاید کنفیوٗز گژھان کہ 90 میں سے ہم نے 36 لانے ہیں، اَمیُک مطلب گوٚو تۄہہِ چھُو 36 سوال ٹھیٖک کَرٕنۍ۔ نہ، تۄہہِ چھُو کَرٕنۍ 24 سوال ٹھیٖک۔ اگر تۄہہِ 24 سوال چھِ ٹھیٖک گژھان، تُہۍ کٔرِو 24 انٹو 1.5، سُہ چھُ سَمان اَسہِ 36س برابر۔ یعنی 60 منٛز چھِ تۄہہِ 24 سوال کَرٕنۍ ٹھیٖک، تۄہہِ اَنو 36 مارکس تہٕ تُہۍ گٔژھِو پاس۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ نٔے سٹوڈنٹ چھِو تہٕ یہِ چینل کٔرِو سبسکرایب، ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ پننٮ۪ن دوستن سۭتۍ شیئر، تِکیازِ واریاہن چھِ ییٚمہِ سبجیکٹٕچ یُس زن یہِ سٹڈی مٹیریل چھِ آسان، سُہ چھُ واریاہ کم آسان اویلیبل۔ تہٕ لہذا چھِ یہِ یوٗٹیوٗب چینل گۄڈٕنِچ چینل یتھ پٮ۪ٹھ تۄہہِ کشمیٖری لِٹریچرس سٹڈی مٹیریل میلہِ۔ وِدآوُٹ ویسٹِنٛگ آف ٹایم، أسۍ واتو کوسچن نمبر 1س پٮ۪ٹھ۔ سوال نمبر 1 چھُ ییٚتَس، اننت گوٚو۔ اننت لفظُک معنی کیٛاہ گوٚو؟ یہِ اننت لفظ چھُ آمُت ناگن ہٕنٛز ژھار مضموٗنس منٛز استعمال کرنہٕ، یُس زن یوٗنٹ نمبر 1س منٛز موٗجوٗد چھُ۔ اتھ چھُ آپشن اے صحیح جواب، ٲنتھٕ روٚس۔ اننت گوٚو ٲنتھٕ روٚس۔ آپشن اے یَس دِمو أسۍ ٹِک ییٚتَس، آپشن اے چھُ صحیح جواب اتھ۔ سوال نمبر 2، نعت چھُ ڈیش ڈیش صنف۔ اگر تۄہہِ پتہ آسہِ، نعت چھُ اکھ موضوعی صنف، تِکیازِ اتھ منٛز چھِ خٲلص اکھ موضوع، حضوٗر پاک صلی اللہ علیہ وسلم ہٕنٛدۍ تعریٖف کرٕنۍ۔ امہِ موضوع نٮ۪بر ہٮ۪کو نہٕ أسۍ نعت لیکھِتھ کینٛہہ، تہٕ لہذا چھِ یہِ موضوعی صنف۔ آپشن بی یَس دِمو أسۍ ٹِک ییٚتَس، آپشن بی چھُ یتھ سوالس خٲطرٕ صحیح جواب۔ پیٖر عزیز اللہ حقانی چھُ ڈیش ڈیش عیسوی منٛز زامٕتۍ۔ اگر تۄہہِ پتہ آسہِ، یُس زن پیٖر عزیز اللہ حقانی چھُ، یہِ چھُ 1854 عیسویس منٛز زامُت، 1854 عیسویس منٛز، تہٕ فوت سپُد یہِ 1927س منٛز وفات۔ 1927س منٛز۔ یِمو منٛز چھُنہٕ اکھ آپشن تہِ ییٚتَس کینٛہہ۔ 1854س منٛز چھُ یہِ زامُت، ییٚتَس چھُ 1937، 1947، 1927، یعنی none of these. Option D یَس دِمو أسۍ ییٚمہِ جایہِ ٹِک۔ سوال نمبر 4، گوٚو جہان تازٕ برکھِ سٲری رسوٗلِ عربی، روٚٹ گُلو مُشُک زِ گُفتارِ رسوٗلِ عربی۔ یُس زن یہِ شعر چھُ، یہِ چھُ عزیز اللہ حقانیَن نعت لیچھمٕژ۔ اگر تُہۍ وٕچھِو پیج نمبر 295، زبان تہٕ ادب جلد 3، تتھ پٮ۪ٹھ چھُ یہِ گۄڈنیُک شعر۔ تہٕ یتھ منٛز چھُ تھوڑا مِس پرنٹ گوٚمُت ییٚمہِ جایہِ، کھسٲری، برکھٕ سٲری، یہِ چھِ برکھِ سارٕ ییٚمہِ جایہِ۔ برکھِ سٲری چھِ گوٚمُت مِس پرنٹ لیکھن وِزِ ییٚمہِ جایہِ پیپر کڑن وٲلِس۔ تہٕ ییٚمیُک صحیح جواب چھُ آپشن بی، عزیز اللہ حقانی۔ سوال نمبر 5، فغان گوٚو۔ فغان لفظُک معنی کیٛاہ گوٚو؟ نالہٕ، فریاد، آہ زٲری، آل آف these. فغان لفظس چھِ یِم ترٛٮ۪نوَے معنی، بیٛاکھ اکھ تہِ چھُ شور۔ فغان لفظُک معنی گوٚو شور تہِ۔ ہو سکتا ہے یُس تُہُنٛد نیکسٹ پیپر آسہِ، تَتھ منٛز ما ہیٚکہِ یِمو منٛز اکھ مِس ٲسِتھ، تَتھ ہٮ۪کَن یِم یہِ تہِ مٮ۪نشن کٔرِتھ۔ فغان لفظُک معنی گوٚو شور۔ شور، بہٕ لیکھٕ ییٚمہِ جایہِ۔ تہٕ ییٚتَس دِمو أسۍ یَتھ tick all of these, option D یَس پٮ۪ٹھ۔ سوال نمبر 6، حُبہٕ۔ حُبہٕ گوٚو، حُبہٕ لفظُک معنی کیٛاہ گوٚو؟ حُبہٕ لفظُک معنی گوٚو چوگہٕ، یا وَنو دوٚیمٮ۪ن لفظن منٛز أسۍ، حُبہٕ گوٚو اَکہِ قٕسمُک کھوٚل کوٹھ، کھوٚل کوٹھ، یعنی یا وَنو أسۍ دوٚیِم لفظ أسۍ یہِ کہِ حُبہٕ لفظُک معنی گوٚو یَتھ نٔرِ ہَژیو ہیوٚر چھُ آسان۔ مطلب، حُبہٕ لفظ گوٚو سُہ کوٹھ یَتھ نٔرۍ ہَژیو ہیوٚر چھُ آسان۔ عام طور چھِ یہِ مذہبی عٲلِم لاگان۔ تہٕ اَتھ دِمو أسۍ آپشن سی یَس پٮ۪ٹھ ٹِک۔ عرش برین، عرش برین گوٚو سُہ آسمان ییٚتٮ۪ن خۄدا صٲبُن تخت چھُ۔ سُہ آسمان ییٚتٮ۪س خۄدا صٲبُن تخت چھُ۔ آپشن سی چھُ یَتھ صحیح جواب کوسچن نمبر 7۔ ہستہٕ جگر یا خستہٕ جگر، سوری، خستہٕ جگر گوٚو ناخۄش، پریشان، آزردہ۔ یا وَنو دوٚیمٮ۪ن لفظن منٛز لاشِکست۔ یہِ گوٚو بیٛاکھ معنی یَتھ، یعنی all of these, option D چھُ یَتھ صحیح جواب۔ ڈِیر سٹوٗڈنٹس، کوسچن نمبر 3 پٮ۪ٹھ ییٚمہِ پیپرٕکۍ کوسچن نمبر 8 تام، یِم سوال چھِ أکسٕے ورقس پٮ۪ٹھ لیکھِتھ۔ اگر تُہۍ پانہٕ آسیو یہِ کنفرم کرُن، زبان تہٕ ادب جلد 3 بُک چھِ، تَتھ پٮ۪ٹھ چھِ پیج نمبر 297، تٔتھۍ پٮ۪ٹھ چھِ یِم أکسٕے ورقس پٮ۪ٹھ سوال مینشن کٔرِتھ۔ سوال نمبر 9، عربی شاہا مدنی ماما، اسہِ گوٚژھ گٹہِ منٛز گاہا چون۔ نعتُک ناد گوٚو شٲعر چھِ عبدالاحد نادم۔ آپشن سی چھُ یَتھ صحیح جواب۔ یہِ شعر چھِ عبدالاحد نادمی نعتہِ ہُنٛد گۄڈٕنیُک شعر، یُس زن تُہنٛدِس نِصابس منٛز 298 پیج نمبرس پٮ۪ٹھ چھُ، یعنی زبان تہٕ ادب جلد 3، پیج نمبر 298 پٮ۪ٹھ چھُ۔ سوال نمبر 10، ناد چھُ مۄلہٕ تل ڈیش ڈیش لفظ۔ ناد چھُ مۄلہٕ تل عربی لفظ۔ آپشن بی چھُ یَتھ سوالس صحیح جواب۔ سوال نمبر 11، نعت لفظُک معنی چھُ مدح، تعریٖف، توصیٖف۔ یِم چھِ ترٛےٚ معنی یَتھ، مدح، تعریٖف تہٕ بیٚیہِ توصیٖف۔ ترٛیٚیو منٛز ہیٚکہِ اکھ تہِ ٲسِتھ بۄنہٕ کَنہِ آپشنس منٛز۔ ییٚتَس چھُ آپشن اے یَس منٛز مدح، یعنی مدح چھُ یَتھ صحیح جواب۔ یِمو منٛز کٔمۍ اوٚن نعت لُکہٕ لہجس نکھٕ؟ آپشن بی، نادم۔ اگر تٔمۍ سٕنٛز نعت گویی آسہِ پٔرمٕژ، تَتھ منٛز لگہِ تۄہہِ پتہ۔ سوال نمبر 13، تمثیٖلِ آدم نظمہِ منٛز باونہٕ آمُت تجرُبہٕ چھُ؟ آپشن اے، صوٗفی۔ سوال نمبر 14، تمثیٖلِ آدم نظمہِ منٛز چھُ رٲوی ڈیش ڈیش آدم سٕنٛز دٔلیٖل پرٛژھان، یعنی آبہٕ بُبرِس۔ آپشن سی چھُ یَتھ صحیح جواب۔ سوال نمبر 15، وٲحد چھُ سُہ پانے شٲہِد شرابس، زٲہِدس لَے چھِ ثوابس سۭتۍ۔ یہِ شعر کَمہِ نظمہِ ہُنٛد چھُ؟ اکھ چیٖز چھُ ییٚتَس مےٚ فِکرِ تران، یِم زَن سوال چھِ، یِم چھِ اکھ أکِس سۭتۍ انٹرلنکڈ۔ اگر پٮ۪ٹھ کَنہِ چھِ تمثیٖلِ آدم نظمہِ ہٕنٛز ذِکر آمٕژ کرنہٕ، بۄنہٕ کَنہِ چھِ اَمہِ کُے شعر آمُت پرٛژھنہٕ۔ اس لیے گژھِ دھیانہٕ سان کوسچن پیپر سالو کرُن۔ یِم چھِ آسان اکثر کینٛہہ کوسچنن ہٕنٛدۍ جواب أتی سوالسٕے منٛز۔ تہٕ یَتھ دِمو أسۍ ییٚتَس تمثیٖلِ آدم آپشن اے یَس پٮ۪ٹھ ٹِک۔ سوال نمبر 16، پوشہٕ کٔج کَمہِ افسانُک کردار چھِ؟ ییٚتَس چھِ آپشن ترٛےٚ، پھیرٕ، سُہ، تاپھ۔ پھیرٕ تہٕ سُہ، یِم چھِ تِم زٕ افسانہٕ یِم نہٕ تۄہہِ سیلبسس منٛز چھُے۔ اگر تۄہہِ وارٕ آسہِ سیلبس وٕچھمُت، یِم چھِی نہٕ تۄہہِ سیلبسس منٛز۔ لہذا ییٚتَس اگر آڈ وَن آوُٹ تہِ کَڑو، آپشن سی چھِ یَتھ منٛز تاپھ، قدرتی آسہِ یہِ اَمہِ کُے۔ آپشن سی یُس زَن چھِ یَتھ تاپھ افسانُک کردار چھِ یہِ۔ سوال نمبر 17، سُریندر ناتھس کٔژ دۄہ ٲسۍ ولایتہِ آمتِس گٔمٕتۍ؟ ییٚتَس چھِ پرٛژھان یہِ دۄہ، اصلی چھِ تٔمِس ٲسۍ گٔمٕتۍ 3 ؤہری، 3 ؤہری۔ اکثر کرن ییٚتَس سٹوٗڈنٹ غلط، تِم دِن آپشن بی یَس پٮ۪ٹھ ٹِک، تِکیازِ 3 ؤہری چھِ۔ یہِ سونٛچن نہٕ تِم کینٛہہ، یہِ سوالس منٛز پرٛژھان کیٛاہ چھِ ایگزامنر۔ أمۍ چھُ پرٛژھمُت تۄہہِ دۄہ، دۄہ نہٕ کینٛہہ، تٔمِس چھِ گٔمٕتۍ 3 ؤہری۔ لہذا دِمو أسۍ ییٚتَس نن آف these پٮ۪ٹھ ٹِک، یِمو منٛز نہٕ کٕہٕنۍ۔ پوشہٕ کٔج کُس چھِ آسان؟ ہٲنز وَنان۔ زٕچھ نۄشہِ، یُس زَن زٕٹھ نۄش چھِ آسان، سُے چھِ آسان پوشہٕ کٔج۔ آپشن سی چھِ یَتھ صحیح جواب۔ سوال نمبر 9، پوشہٕ کَجہِ ہٕنٛدٮ۪ن دۄن نیٚچوٮ۪ن کیٛاہ چھُ ناو آسان؟ گاشہِ تہٕ صٲب۔ آپشن اے یُس زَن چھِ یَتھ کوسچنَس صحیح جواب۔ سوال نمبر 20، پوشہٕ کَجہِ ژٔٹۍ ہولی ہاکس قٕسمٕکۍ پوش باغہٕ منٛز۔ آپشن اے، مےٚ ووٚن گۄڈَے۔ سوال نمبر 21، ماتا جی، مایہِ کیٛاہ چھِ خبر کَمہِ افسانُک جملہٕ چھُ؟ تاپھ افسانُک۔ گۄڈَے ؤنۍ مےٚ تۄہہِ اَکھ کَتھ، یِم زَن سوال چھِ، یِم چھِ سیٹ حساب ترٛٲمٕتۍ، یعنی انٹرلنکڈ چھِ سوال۔ کوسچن نمبر 15 پٮ۪ٹھ اگر أسۍ وٕچھو، کوسچن نمبر 15 پٮ۪ٹھ کوسچن نمبر 22 تام، کوسچن نمبر 21 تام چھِ یِم سوال اَکے افسانہٕ منٛز آمٕتۍ کَڑنہٕ، یعنی افسانہٕ تاپھ منٛز۔ ایگزامنر چھِ یَتھ کوسچن کَڑان اَمی انداز، نہ کہِ سُہ چھُ ترٛاوان گۄڈٕ افسانُک سوال، پَتہٕ ترٛایَس بۄنہٕ کَنہِ ترٛایَس نظمہِ ہُنٛد سوال۔ ہاں، بعض اوقات ہیٚکہِ ترٛٲیِتھ، مگر سُہ چھُ پننہِ آسٲیِش موٗجوٗب سیٹ حساب یِم سوال کَڑان، تاکہِ تٔمِس پیٚیہِ نہٕ کِتابہِ ورُق پھِرُن کینٛہہ۔ اس لیے اگر تُہۍ دھیانہٕ سان کوسچن پیپر پٔرِو، پرٛٮ۪تھ کانٛہہ سوال ہیٚکِو تُہۍ سالو کٔرِتھ۔ I guarantee کہِ 50 پلس أنِو تُہۍ مارکس۔ سوال نمبر 22 پٮ۪ٹھ چھِ گژھان علی داغ افسانٕکۍ سوال شروع۔ علی داغ کِتھ کٔنۍ گوٚو مارٕ؟ بس حٲدثس منٛز۔ تۄہہِ آسہِ پتہ، سُہ گوٚو بس حٲدثس منٛز مارٕ۔ علی داغ اوس مشہوٗر فٹ بال پلیئر۔ سوال نمبر 24، علی داغنہِ ماجہِ کٔژ ساس رۄپیہِ آیہِ انعام دِنہٕ؟ 5000۔ سوال نمبر 25، بربُک۔ بربُک لفظُک معنی گوٚو، یعنی بربُک گوٚو أچھ ٹٲرۍ بٔرِتھ، وَدنَس تیار۔ Both A and B، both A and B یَس دِمو أسۍ ییٚتَس ٹِک۔ کوسچن نمبر 26، علی داغ افسانُک افسانہٕ نگار چھُ ڈاکٹر جی ایم آزاد۔ آپشن ڈی یتھ سوالس صحیح جواب۔ 27مِس سوالس چھِ لیلہٕ۔ لیلہٕ گٔے اوٚش واویلا۔ ییٚمیُک صحیح جواب چھُ آپشن بی، واویلا۔ یا وَنو دوٚیمٮ۪ن لفظن منٛز أسۍ، افسوٗس کرنہٕ باپتھ نرِ دِنہِ بٔرۍ بٔرۍ۔ افسوٗس کرنہٕ باپتھ نرِ دِنہِ بٔرۍ بٔرۍ، تتھ چھِ أسۍ ونان لیلہٕ۔ سوال نمبر 28۔ اٹکل گوٚو، اٹکل لفظُک معنی گوٚو اندازٕ۔ آپشن سی چھُ یتھ صحیح جواب۔ یا وَنو دوٚیمٮ۪ن لفظن منٛز أسۍ، اٹکل لفظُک معنی گوٚو اُنمانہٕ لگاوُن۔ کل، کل، اُنمانہٕ، انداز، یِم چھِ ترٛٮ۪نوَے یتھ صحیح۔ البتہ یتھ چھُ آپشنس منٛز تۄہہِ آپشن سی یَس منٛز انداز، آپشن سی چھُ یتھ صحیح جواب۔ سوال نمبر 29، تاپھ افسانس منٛز چھُ سماج کہِ درمیٲنی طبقُک حال باونہٕ آمُت۔ آپشن بی یَس پٮ۪ٹھ دِمو أسۍ ٹِک۔ تاپھ افسانس منٛز چھُ ہشہِ نۄشہِ درمیان تضاد۔ امہِ تضادُک وجہ چھُ وٲنٛسہِ ہُنٛد پھیرٕ، زمانہٕ بدلی۔ Both A and B، option C چھُ یتھ صحیح جواب۔ سوال نمبر 31، جموں کشمیر کلچرل اکادمی چھُ قرآن شریفُک قدیٖم نسخہٕ لوٚبمُت، یُس 1917 عیسویس منٛز قلم بند چھُ کرنہٕ آمُت۔ آپشن اے دِمو یتھ صحیح جواب۔ مخطوٗط لفظُک معنی گوٚو قلمی نسخہٕ۔ سوال نمبر 34، نہ، سوال نمبر 33۔ تقویٖم گوٚو، تقویٖم لفظُک معنی گوٚو استاد کرُن، وۄدنی کرُن۔ Both A and B، option C چھُ یتھ سوالس صحیح جواب۔ سوال نمبر 34، موماتر۔ موماتر چھُ فرانسکی پگالٕچ اکھ سُہ جاے ییٚتہِ شامس بازرس منٛز مصور تصویٖر ٲسۍ کٕنان۔ آپشن بی بنہِ یتھ صحیح جواب۔ سوال نمبر 35، پگال چھُ 18مہِ، 19مہِ تہٕ ابتدٲیی 20مہِ صدی منٛز انٹلیکچوئل وۄسہٕ درۄسہٕ ہُنٛد گۄڈ روٗدمُت۔ آپشن سی چھُ یتھ صحیح جواب۔ یِم سوال چھِ فرانسُک سفر، یُس زن تُہنٛدِس نِصابس منٛز مضموٗن چھُ، تمہِ منٛز پرٛژھنہٕ آمٕتۍ۔ سوال نمبر 36، وشوناتھن چھُ مشہوٗر ہندوستٲنی آرٹسٹ۔ آپشن بی، ٹرینڈ گوٚو رُجحان۔ نہج، یِم چھِ دۄنوَے یَتھ صحیح، یعنی آپشن سی دِمو أسۍ صحیح جواب یَتھ۔ ہواہَس منٛز چھِ کٔژ فیٖصد آرگان؟ آرگان چھِ 9%۔ یَتَس وَنہٕ بہٕ تۄہہِ ایکسٹرا پویِنٛٹ یہِ کہِ یَتھ سوالَس منٛز چھُ آمُت پرٛژھنہٕ آرگانُک۔ ہو سکتا ہے نیکسٹ اگر تۄہہِ ایگزامَس منٛز یہِ ہٮ۪کنو تۄہہِ پرٛژھِتھ، نائٹروجن کٔژ فیٖصد چھِ ہواہَس منٛز؟ نائٹروجن چھِ 78%۔ نائٹروجن چھِ 78% ہواہَس منٛز موٗجوٗد۔ یِتھَے کٔنۍ ہٮ۪کَن تۄہہِ پرٛژھِتھ اَمہِ علاوٕ آکسیجن کٔژ پٔرسنٹ چھِ؟ آکسیجن چھِ 21%۔ آکسیجن چھِ 21% ہواہَس منٛز آسان موٗجوٗد۔ یِتھَے کٔنۍ چھِ کاربن ڈاے آکسایڈ، CO2۔ Carbon ڈاے آکسایڈ چھِ آسان، کِتابہِ منٛز چھِ لیکھِتھ 103%، 103%۔ اگر تُہۍ گوٗگل چیک کٔرِو، تَتہِ چھِ ہاوان 0.32%۔ یعنی گوٗگلَس پٮ۪ٹھ چھِ ہاوان 0.32%، کِتابہِ منٛز چھِ لیکھِتھ 103%۔ اگر یِمو منٛز کانٛہہ تہِ آپشن آسہِ، دۄنوَے ہٮ۪کَن نہٕ یِم ٲسِتھ کینٛہہ۔ اگر یِمو منٛز آپشن یہِ ہیوٗ آسہِ تۄہہِ ایگزامَس منٛز، تہٕ تُہۍ دِیِو أتھۍ پٮ۪ٹھ ٹِک۔ اگر وۄنۍ آسہِ اِن کیس 103%، 0.32% آسہِ نہٕ کینٛہہ، تیٚلہِ چھُ تۄہہِ دیُن 103%س پٮ۪ٹھ ٹِک۔ یہِ اوس تۄہہِ ییٚمہِ جایہِ نیکسٹ پویِنٛٹ بَنان۔ سوال نمبر 39، سٹریٹوسفیئر کٔژ کلوٗمیٖٹر تھزرس تام چھِ؟ 16 کلوٗمیٖٹر۔ ییٚتہِ چھِنہٕ آپشنس منٛز کُنہِ جایہِ، بہٕ وَنہٕ تۄہہِ توتہِ۔ 16 کلوٗمیٖٹرس تھزرس، یعنی آپشن ڈی دِمو أسۍ ییٚتَس صحیح جواب۔ None of these. سوال نمبر 40، نائٹروجن کٔژ فیصد چھُ ہواہَس منٛز موٗجوٗد؟ مےٚ ووٚن تۄہہِ گۄڈَے 78%۔ آپشن سی یَس دِمو أسۍ صحیح جواب ییٚتَس۔ سوال نمبر 41، ہواہَس منٛز یوٗت أسۍ ہیوٚر کھسان چھِ، درجہ حرارت چھُ بہ حسابہٕ 6.5 ڈگری سیلسیس فی کلوٗمیٹر ژھۄکان، یعنی کم گژھان۔ اَتھ پروسیس چھِ أسۍ وَنان normal lapse rate, option B۔ یَتھ ہیٚکہِ سوال یِتھ کٔنۍ تہِ بٔنِتھ، ہواہَس منٛز یوٗت أسۍ ہیوٚر کھسان چھِ، درجہ حرارت چھِ بہ حسابہٕ ڈیش ڈیش فی کلوٗمیٹر ژھۄکان، اَتھ چھِ أسۍ وَنان لیپس ریٹ۔ کٔژ؟ یَتھ کوٗتاہ چھُ تۄہہِ دیُن؟ 6.5 ڈگری سیلسیس۔ یہِ آسہِ آپشنَس منٛز، تَتھ گوٚو تۄہہِ أتھۍ دیُن ٹِک۔ یہِ پَزِ تۄہہِ یِم جایہِ یاد تھاوُن۔ سوالسٕے منٛز چھِ بیٛاکھ سوال ہٮ۪کان نیٖرِتھ۔ سوال نمبر 42م، ناگن ہٕنٛز ژھار مضموٗنُک لیکھٲرۍ چھُ اقبال ناتھ وِمپو۔ آپشن اے دِمو یَتھ صحیح جواب۔ سوال نمبر 43، تھکشک۔ تھکشک چھُ ناگ دیوتاہن ہُنٛد خاندان۔ ٹوٹل ٲسۍ یِم ٲٹھ خاندان۔ تھکشک چھُ دوٚیِم خاندان۔ گۄڈنیُک خاندان اوس اننت۔ اننت اوس گۄڈنیُک خاندان، تہٕ یُس زن یہِ تھکشک چھُ، اتھ بنیٛاو تھکسک پتہٕ لاسٹس کٲشرس منٛز۔ تھکشک چھُ دوٚیِم خاندان۔ یَتھ تھٲیزیو تُہۍ یاد، گۄڈنیُک خاندان کُس اوس؟ اننت۔ اننت، یُس زن اَسہِ گۄڈنیُکُے سوال کوٚر ایکسپلین، اننت لفظُک معنی کیٛاہ گوٚو؟ ٲنتھ روٚس۔ اننت اوس گۄڈنیُک خاندان تہٕ دوٚیِم اوس تھکشک۔ ٹوٹل ٲسۍ یِم ٲٹھ قبیٖل۔ سوال نمبر 44، کُل ناگ کٔژ قٕسمن ہٕنٛدۍ ٲسۍ؟ مےٚ ووٚن گۄڈَے تۄہہِ، سوال نمبر 42یس منٛز ییٚلہِ أسۍ ایکسپلین ٲسۍ کران، ٲٹھ۔ گۄڈنیُک اوس اننت تہٕ دوٚیِم اوس تھکشک۔ تِمن ٲٹھن دیٖزیو تُہۍ نظر کِتابہِ منٛز، ہو سکتا ہے کانٛہہ تہِ ہٮ۪کن پرٛژھِتھ ایگزامس منٛز۔ سوال نمبر 45، فارسی زبانہِ منٛز چھُ سٔرفس مار ونان۔ آپشن بی چھُ یتھ صحیح جواب۔ سوال نمبر 46، فرحت گوٚو سکوٗن، آرام۔ سوال نمبر 47، تناب۔ تناب چھِ أسۍ مۄچہِ رَزِ وَنان۔ آپشن بی دِمو أسۍ یَتھ صحیح جواب۔ سوال نمبر 48، ہدیہِ گوٚو۔ ہدیہِ لفظُک معنی گوٚو تحفہٕ۔ اگر تۄہہِ یاد آسہِ، ہدیہِ لفظ چھُ آمُت کرنہٕ نظم مزاحیہ وژن مدن وارو لگے پٲرۍ، یُس زن عبدالاحد آزادن چھِ لیچھمٕژ، تتھ منٛز چھُ آمُت یہِ ہدیہِ تحفہٕ استعمال کرنہٕ، ییٚلہِ سُہ نظمہِ منٛز کرٹِسزم چھُ کران رینجرس یا تحفہٕ پیٖرس فقیٖرس۔ سوال نمبر 49، مزاحیہ وژنس منٛز چھُ آزاد پننِس سماجس تعریف کران، ٹانہٕ ژٹان، نصیحت کران، سُہ چھُ ٹانہٕ ژٹان، مذاق کران۔ Option B. سوال نمبر 50، کرناو تارکھ نا اپور نظمہِ منٛز چھُ زِندٕ کُل سرینگر اندازس منٛز شہرِ آشوب حال باوان۔ آپشن اے دِمو یَتھ صحیح جواب أسۍ۔ سوال نمبر 51، نگر گوٚو۔ نگر لفظُک معنی گوٚو شہر۔ اگر تۄہہِ یاد آسہِ، کرناو تارکھ نا اپور، پیج نمبر 308س پٮ۪ٹھ، زبان تہٕ ادب جلد 3، یُس زن ماسٹر زِندٕ کُل صٲبن چھِ لیچھمٕژ، تتھ منٛز چھُ یہِ لفظ استعمال آمُت کرنہٕ، ییٚلہِ سُہ گۄڈنیُک شعر چھُ ونان، ناکارٕ گوٚمُت نگر سون، بسنس لایق نہٕ روٗدمُت، لوٗٹس تہٕ ہوسس بٲج وٹھ، منٛزباگ مسکیٖن موٗدمُت، ژلہٕ ہا تہٕ بہٕ یِمہٕ ہا نہٕ یور، کرناو تارکھ نا اپور۔ یِم چھِ کینٛہہ گۄڈنِکۍ شعر، تِمن منٛز چھُ أمۍ یہِ لفظ استعمال کوٚرمُت، نگر۔ یعنی نگر چھِ أسۍ وَنان شہرَس۔ بٲج وٹھ، یُس زَن مےٚ گۄڈَے شعرَس منٛز ووٚن وٕنۍ، بٲج وٹھ لفظُک معنی گوٚو سمجھوتہٕ، یعنی انگریزی پٲٹھۍ وَنو أسۍ ایگریمنٹ۔ بٲج وٹھ لفظُک معنی گوٚو سمجھوتہٕ، ایگریمنٹ۔ سوال نمبر 53، مانو بٔنِتھ موہنیوٗ مٔزوٗر، مانو بٔنِتھ موہنیوٗ مٔزوٗر، کھیوٚن نوٚن مٔلِیُن أچھ گاش روٚس، کَمہِ نظمہِ ہُنٛد مِصرٕ چھُ؟ یہِ چھُ کرناو تارکھ نا اپور، ماسٹر زِندٕ کُل صٲبُن لیچھمٕژ یہِ نظم، اَمی نظمہِ ہُنٛد مِصرٕ۔ مِصرٕ نمبر 3، پیج نمبر 308س پٮ۪ٹھ ہیٚکِو تُہۍ یہِ چیک کٔرِتھ۔ زٲہِد گوٚو، زٲہِد لفظُک معنی کیٛاہ گوٚو؟ پرہیزگار۔ زٲہِد لفظُک معنی گوٚو پرہیزگار۔ Wait just a second. Option B یَس دِمو أسۍ ییٚمہِ جایہِ ٹِک۔ سوال نمبر 55، پروفیسر مرغوب بانہٲلِس کتھ کِتابہِ خٲطرٕ آو ساہتیہ اکیڈمی ایوارڈ دِنہٕ؟ پرتوستان، آپشن سی۔ آپشن سی یَس پٮ۪ٹھ دِمو أسۍ ییٚمہِ جایہِ ٹِک، پرتوستان۔ سوال نمبر 56۔ غزلس چھنہٕ کانٛہہ موضوعی پابند۔ آپشن اے، تِکیازِ غزل یُس زن چھِ، اتھ منٛز چھِ پرٛٮ۪تھ کُنہِ شعرس بیوٚن بیوٚن معنی آسان۔ گۄڈٕنِکِس شعرس منٛز چھِ آسان شٲعر خۄدا صٲبس سۭتۍ، پننِس محبوٗبس سۭتۍ مُخٲطِب آسان۔ دوٚیمِس شعرس منٛز چھِ آسان دُنہِکۍ حالات ونان، ترٛیٚیمِس شعرس منٛز چھِ آسان سُہ پنٕنۍ اِنٹرنل ایکسپلین کران۔ تہٕ یعنی یتھ ہٮ۪کو أسۍ ؤنِتھ، غزلس چھُنہٕ کانٛہہ موضوعی پابند۔ ایکسٹرا کتھ اکھ ونہٕ بہٕ ییٚمہِ جایہِ، سوال نمبر 55س۔ یُس زن پروفیسر مرغوب بانہٲلۍ چھِ، یہِ زاو 1970 عیسویس منٛز، 1970 عیسویس منٛز۔ ہو سکتا ہے یہِ ما ہٮ۪کن پرٛژھِتھ۔ 1970 عیسویس منٛز زاو یہِ بانہٲلۍ کِس بٹہٕ کوٗٹ گامس منٛز۔ بیٛاکھ سوال چھُ یَتھ، سوال نمبر 57۔ بند زوٗوَس منٛز نظمہِ ہُنٛد شٲعر چھُ مرغوب بانہٲلۍ۔ Option B. سوال نمبر 58۔ انجام نظمہِ ہُنٛد نظم نگار چھُ ناجی منور۔ ناجی منور چھُ اَمیُک نظم نگار۔ آپشن اے چھُ یَتھ سوالَس صحیح جواب۔ سوال نمبر 59۔ ناجی منور چھُ شٲعر، نُقاد، محقق، ترجمہٕ کار، ترٛٮ۪نوَے، all of these. Option D چھُ یَتھ سوالَس صحیح جواب۔ سوال نمبر 60۔ تھوٚنٛگ گوٚو، تھوٚنٛگ لفظُک معنی گوٚو تھزر، بالہٕ تھزر، یُس زَن أمۍ اَتھ نظمہِ منٛز استعمال چھُ کوٚرمُت ناجی منور شفیع شوق صٲبن۔ تہٕ اَتھ دِمو أسۍ option both A and B, option C یَس ٹِک۔ سٹوڈنٹس، مےٚ چھُ باسان تۄہہِ آسیو ویڈیو اَصٕل لوٚگمُت۔ اگر اَصٕل لوٚگوُ تہٕ ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ ییٚمہِ برونٛہہ تہِ چھِ مےٚ یَتھ پٮ۪ٹھ اَکھ MCQ series, اَکھ کی پوینٹس اپڈیٹ کٔرمٕژ کشمیٖری لِٹریچرَس پٮ۪ٹھ۔ اگر تۄہہِ سُہ ویڈیو وٕچھمُت چھُنہٕ کینٛہہ، بہٕ کَرٕ تۄہہِ سُہ ویڈیو یَتھ ییٚمہِ ویڈیو کِس ڈِسکرِپشَنَس منٛز پرٛووایڈ، لِنک پٮ۪ٹھ کٔرِو کِلِک، سُہ ویڈیو تہِ وٕچھِو۔ تہٕ بیٚیہِ کَرٕ بہٕ ٹیلیگرام گرُپٕچ لِنک شیئر تَتَس، تَتھ پٮ۪ٹھ کٔرِو کِلِک، ٹیلیگرام گرُپ کٔرِو جویِن، تَتھ میلہِ تۄہہِ ایکسٹرا مٹیٖریل، یِمَن ہُنٛد نہٕ بہٕ ویڈیو وٕنکیٚنَس ایویلیبل ہٮ۪کہٕ کٔرِتھ کینٛہہ۔ Thank you and thank you very much.